کٲنٛسہِ نادانس ما آسہِ خیال، تبرُک سۭتۍ چھا بیمارن شفا گژھان؟ از کرنہٕ بہٕ ثٲبت، تبرُک سۭتۍ چھُ بیمارن شفا میلان۔ نہ، یہِ کرٕ نہٕ بہٕ ثٲبت۔ از کرٕ بہٕ ہنا تمہِ کھۄتہٕ علاوے ثٲبت۔ اتھ معاملس پٮ۪ٹھ انِوٕ نہٕ کینٛہہ یہِ حدیث۔ نہ، بوٗنٛٹھمہِ منٛز کوٚر أکۍ تہِ کِہیٖنۍ۔ پتہٕ برونٛٹھ یِکوَٹہٕ سٲری۔ آئیے میرے عزیزو، حضرت ابو عبید اللہ بن ابی رافع روایت فرماوان، قالت كان رسول الله صلى الله عليه وسلم فوق بيته جالسا۔ فرماوان، واللہ، واللہ، پننِس مکان کِس چھتس پٮ۪ٹھ اوس جلوٕ گر محمد رسول اللہ۔ کتٮ۪تھ، کتٮ۪تھ؟ تُہۍ چھِو نا منٛزٕ بیٚہوان چھتس پٮ۪ٹھ، وُشنیرا پُشنیرا لگاوان، منٛزٕ کھٮ۪وان پیشنس بتہٕ تہِ تٔتی، پٮ۪ٹھ ژیٚٹۍ پیوٗنٛتاہ سۭتۍ۔ اَسہِ چھا دُنیاہُک ٹینشن، اَسہِ گژھِ نبی آسُن۔ تُہۍ چھا سٲری حٲضِر؟ میانیو عزیزو، مدنی تاجدار تہِ چھُ چھتس پٮ۪ٹھ۔ فقال یا سلمى ائتینی بغسل۔ نبی پاکن چھِ اکھ خاتوٗن صحابیہ، أمۍ سٕے چھُ ناو سلمہ۔ دوٚپُن، سلمہ، اتہِ اَن تہٕ أنٛدرٕ کنہِ آب۔ اے سلمہ، أنٛدرٕ کنہِ اَن تہٕ آب۔ سرِ ناز چھلہِ ہے محمد رسول اللہ۔ نبی پاک کیٛاہ چھلہِ ہا؟ فرماوان، فجئت الیہ باناء فیہ ماء سدر۔ دپان، بہٕ گٔیَس جلدی، مےٚ اوٚن آب، اتھ آبس چھِم ببرِ ہٕنٛدۍ پنہٕ ؤتھٕر منٛز۔ ببر آوا سمجھ؟ تۄہہِ آوا سارنٕے سمجھ؟ ببرِ ہٕنٛدۍ پنہٕ ؤتھٕر چھِ آبس منٛز۔ دپان، ییٚلہِ مےٚ آب اوٚن در خدمت نبی تاجدار، فصفیتہ، دپان، مےٚ لوگ پانے یِم پنہٕ ؤتھٕر کرٕنۍ صاف، مےٚ لٲگۍ دوٗر دوٗر یِم پنہٕ ؤتھٕر تُلٕنۍ۔ کٔمۍ تُلۍ؟ سلمہن کِنہٕ نبیَن؟ سلمہن۔ سمجھ چھا یِوان کتھ کینٛہہ؟ سلمہ دپان، ییٚلہِ مےٚ پنہٕ ؤتھٕر تُلٕے یوت، ثم جثا علی مرفقۃ حشوہا لیف۔ مدنی تاجدارن اوٚن تٔکی، اتھ تٔکیَس منٛز ٲسۍ کھٔزٕر دٮ۪ل۔ کیٛاہ؟ نبی پاک بیوٗٹھ أتھۍ پٮ۪ٹھ۔ تُہۍ چھِو نا گرِ بیٚہوان باتھ روٗمس منٛز؟ کتھ پٮ۪ٹھ؟ تختس پٮ۪ٹھ، چوٗلس پٮ۪ٹھ، یا چھِو تُہۍ دپان چوکہِ پٮ۪ٹھ؟ تی یا؟ نبی پاکن تہِ بنٲو چوٗکۍ، مگر کمِچ؟ سٲری نہٕ ونٲنی۔ کھٔزٕر دٮ۪لن پٮ۪ٹھ، تاکہِ آبہٕ چھِکہٕ یِن نہٕ۔ حضوٗر ییٚلہِ اتھ پٮ۪ٹھ تشریف آور گٔے، وۄنۍ تھٲیزیو توجہ۔ ہُمۍ کیٛاہ اوٚن؟ نہ، سٲری، تُہۍ چھِو سٲری ونان۔ کیٛاہ اوٚنُن؟ بالٹیٖنس منٛز، what ever, اوٚن آب در خدمت نبی کریم صلی اللہ علیہ وسلم۔ وۄنۍ دپان، وانا اصب علی راسہ۔ دپان، بس مےٚ تُل آب، اتے لوگُم مدنی تاجدارس سرِ مبارکس تراوُن۔ دپان، مےٚ تُل آب، اتے لوگُم مدنی تاجدارس سرِ نازس تراوُن۔ فغسلہ وانی لانظر الی کل قطرۃ تقطر من راسہ فی الاناء کأنہ الدر یلمع۔ دپان، نبی پاکن چھِ تلہٕ کنہِ رٔٹمٕژ بٲٹۍ۔ پایہِ بٔڑ تاجدارن چھِ تلہٕ کنہِ رٔٹمٕژ بٲٹۍ۔ ہورٕ چھُ آب تُلان بالٹیٖن منٛز تہٕ تراوان۔ یہِ آب چھُ بوٚڑ گژھان۔ مےٚ دوٚپ، میانہِ تاجدار، نہ حض گٔژھِن کوٚت گژھِ آب؟ تُہۍ کیازِ چھِو باٹہِ منٛز کران جمع؟ دوٚپُن، غلام، یہِ چھُنہٕ چون آب، یہِ چھُ میون آب۔ نبی بھی بدل ہے، نبی بھی عظمت والا ہے، نبی کے جسم سے لگنے والا پانی بھی عظمت والا ہے۔ مےٚ باسان آیہِ وۄنۍ کتھ سمجھ، گٔیوٕ تُہۍ رِچارٕج؟ بس وۄنۍ چھُ راتس پٮ۪ٹھ کار۔ تیار چھِوا سٲری؟ ماشاء اللہ، تُہۍ چھِو مٔتۍ تہٕ ملنگٕے یوت، فقیٖرِ خۄداے، ماشاء اللہ۔ دپان آب چھُ نبی تاجدار کران جمع۔ مےٚ دوٚپمس، میانہِ کریٖمو، ژٕ کیازِ کران جمع؟ دوٚپُن، اتھا ونان توبرُک۔ لولہٕ والیا، پوٚز ؤنۍ زِ میانہِ پُشرٕکہِ بُزرگا، پوٚز ؤنۍ زِ میانہِ پُشرٕکہِ جوانا، اگر کُنہِ جایہِ پیٚیہِ شیٖریٖن پھوٚل پتھر، جلدی چھُکھ تُلان تہٕ پھش دِوان۔ ہے کیٛاہ؟ دَپان، ہتا دوٗر روز، دوٗر روز، یہِ چھُنا توٚبرُک۔ مےٚ دوٚپ، مدنی تاجدارو، ژٕ چھُکھ پانے آب جمع کران۔ دوٚپُن، اعتقادن گژھِ قیامتس تام پتہ لگُن، توٚبرُکُک احترام چھُ سنتِ محمد رسول اللہ۔ یہِ چھُ نبی سُنٛد طریٖقہٕ، ماشاء اللہ۔ نعرہ تکبیر! اللہ اکبر! نعرہ رسالت! عمر صاحب قدم بڑھاؤ! عمر صاحب قدم بڑھاؤ! واللہ سبحان اللہ، تُہنٛدِس اتھ لولس محبتس کٔرِن زیادٕ زیادٕ ہُرٮ۪ر ذاتِ پاک۔ دوٚپُن، واللہ مےٚ تُل آب تہٕ لوگُم نبی پاکس ترٛاوُن۔ وۄنۍ چھُنہٕ تۄہہِ کنو سۭتۍ بوزُن، اتہِ پٮ۪ٹھ چھُ تۄہہِ بوزُن۔ دَپان، واللہ، ییٚلہِ مےٚ مدن، أنِو تُہۍ تصورس منٛز، خیالس منٛز، ییٚلہِ مدیٖنہٕ کِس تاجدارس زیٹھٮ۪ن زیٹھٮ۪ن مویہِ پاکن پٮ۪ٹھ آب پیوٚمُت آسہِ۔ ہے، متیا ؤنِو سٲری، ییٚلہِ مدنی تاجدار سٕنٛدٮ۪ن زیٹھٮ۪ن زیٹھٮ۪ن مویہِ پاکن پٮ۪ٹھ آب پیوٚمُت آسہِ، پتہٕ آسہِ نبیَن کوٚرمُت بلا تشبیہ سرِ پاکس۔ جی۔ تۄہہِ آوا کینٛہہ اِمیجِن، خیال؟ ییٚلہِ مدنی تاجدارن سرِ نازنیٖنس دٕنن آسہِ دِژمٕژ، مےٚ دوٚپ، میانہِ نبیو، بہٕ کیٛاہ وَنہٕ؟ دوٚپُن، فٲضِل کشمیٖری ہیٚکہِ نہٕ ؤنِتھ کینٛہہ، یہِ نا وَنہِ نہٕ علمدارِ کشمیٖر کینٛہہ، یہِ نا وَنہِ نہٕ کانٛہہ شٲعر تہٕ نعت خوان کینٛہہ۔ سلمہ دپان، بہٕ چھَس رٲوی، بہٕ وَنَے پانے تَمہِ ساتہٕ کیٛاہ ٲسٕس بہٕ وٕچھان۔ یہِ چھَنہٕ کانٛہہ دٔلیٖل پٔلیٖل۔ مےٚ دوٚپمَس، سلمہ کیٛاہ ٲسٕکھ وٕچھان؟ دوٚپُن، مےٚ باسیو پنٛنیو أچھو نبی صٲبنہِ مویہِ پاک پٮ۪ٹھ ییٚلہِ آبہٕ قطرٕ، قطرٕ، قطرٕ اوس وسان، مےٚ اوس باسان قطرٕ، قطرٕ، قطرٕ چھُنہٕ وسان۔ نبی سٕنٛدیو مویہِ پاکو پٮ۪ٹھ چھِ موتی ہٕنٛدۍ پھٔلۍ اَکہِ، اَکہِ، اَکہِ وسان۔ نو، یُس تۄہہِ لول چھُو، تُہۍ ہے مےٚ گرٕ یِیِو آز۔ پوشنٲونو اَتھ لولس، کٔرِو سٲری سبحان اللہ۔ میانیو عزیزو، میانیو جوانو، فرماوان، مےٚ وُچھ پیٖنتہِ پیٖنتہِ اکھ اکھ موتی پھوٚل وسان۔ مےٚ دوٚپ، سلمہ، یہِ کیٛاہ وجہ؟ دوٚپُن، نبی سٕنٛدٮ۪ن مویہِ قطرن، نبی سٕنٛدٮ۪ن مویہِ قطرن، نبی سٕنٛدٮ۪ن آبہٕ قطرن، نبی سٕنٛدٮ۪ن آبہٕ قطرن چھَس بہٕ دِوان موتیَس سۭتۍ تشبیہ۔ نبی سٕنٛدٮ۪ن آبہٕ قطرن چھَس بہٕ دِوان موتین سۭتۍ تشبیہ۔ مےٚ دوٚپمَس، سلوا، سلمہ، یِم لفظ کتہِ چھی سمان؟ دوٚپُن، یِم چھِ سمان پانے۔ مےٚ دوٚپمَس، ٲخٕر کِتھ پٲٹھۍ؟ توتہِ وَن کِتھ پٲٹھۍ؟ دوٚپُن، یِم سمان پانے۔ مےٚ دوٚپُس، تہٕ ییٚتہِ تہِ چھِ شٲعرن سمان، ژےٚ تہِ چھُ یا سمان؟ دوٚپُن، اوا۔ مےٚ دوٚپمَس، کیٛازِ چھُے سمان؟ دوٚپُن، بہٕ چھَس نا لولہٕ واجِنۍ۔ ییٚلہِ لول گژھی طٲری، خیال شعر گژھن پانے جٲری۔ ییٚلہِ لول گژھی طٲری، شعر گژھن پانے جٲری۔ مےٚ چھُ نوٚوُے نوٚوُے اکھ کلامہ لیوٚکھمُت، تُہۍ چھِوا بوزنہٕ خٲطرٕ کانٛہہ تیار؟ نہ، مےٚ نے آو اورٕ تیُتھ ریسپانسا کینٛہہ۔ تَلہ سُہ کرِ تھدِ یا رسول اللہ۔ بلند آواز سان کرِ یا رسول اللہ۔ دل تہِ شِل میون مایہِ چانے چھُم پھٹٲنی یا نبی، چھُم پھٹٲنی یا۔ دل تہِ شِل میون مایہِ چانے چھُم پھٹٲنی یا نبی، چھُم پھٹٲنی۔ ژےٚ سوا میٲنۍ زندگٲنۍ ما کٹٲنی یا نبی، ما کٹٲنی۔ ییٚمۍ دِلس اندر فدا راے کرنے۔ ییٚمہِ دِلس اندر کٔر جاے راے کرنے، ژےٚ فدا راے۔ پتہ چھُوا تٔمِس کیٛاہ چھُ گژھان؟ تٔمِس چھُ تمام بد اعتقٲدۍ دپان، ہتو یہِ نو اتہِ پرکھ، یہِ نو اتہِ پرکھ۔ مگر سُہ چھُ پتہٕ، سُہ کیٛاہ چھُس ونان واپس؟ راہِ نبیَس نِش سُہ ما زانٛہہ پتھ ہٹٲنی، یا نبی پتھ ہٹٲنی۔ راہِ نبیَس نِش سُہ ما زانٛہہ پتھ ہٹٲنی، پتھ ہٹٲنی۔ ژےٚ سوا میٲنۍ زندگ ما کٹٲنی، ما کٹٲنی۔ مگر اَسہِ گژھِ معٲفی دِنۍ، یِنہٕ کانٛہہ ناراض گژھِ ییٚمہِ شعرٕ سۭتۍ، مگر تۄہہِ لولہٕ والٮ۪ن چھُ یہِ أنٛدرٕ دٲدِس دوا۔ یُس اکھا تۄہہِ نِش ژلان دوٗر، کھارنٕے منٛز تس چھِ جاے، کھارنٕے منٛز تس چھِ جاے۔ یُس دپہِ نبی کیٛاہ کرِ، سُہ گوٚو کھار۔ گوٚوا کھار؟ یُس سُہ اکھا تۄہہِ نِش ژلان دوٗر، کھارنٕے منٛز تس چھِ جاے۔ یُس وۄنۍ کھارِ ذلیل گوٚو تہٕ یُس نبیَس نِش ژوٚل، تۄہہِ چھو پَے تۄہہِ اعتقٲدۍ کیٛاہ چھُو تٔمِس سۭتۍ کران؟ وَنوا؟ نہ، بوٗزوا؟ تس سۭتۍ ٲسۍ، کس سۭتۍ؟ یُس نبیَس نِش ژَلہِ، تس سۭتۍ ٲسۍ لولہٕ چانہِ کتھ ژٹٲنی، یا نبی کتھ ژٹٲنی۔ تس سۭتۍ ٲسۍ لولہٕ چانہِ کتھ ژٹٲنی، کتھ ژٹٲنی۔ لولہٕ والٮ۪ن اعتقادٮ۪ن اگر پانہٕ ؤنۍ تھوڑا اختلاف آسہِ، مگر کتھ چھِ تِمن کُنی آسان۔ یا تھدِ کٔرِو سٲری سبحان اللہ۔ البتہ اگر کانٛہہ گُستاخ آسہِ، تٔمِس سۭتۍ چھُنہٕ تِمن رشتہٕ تہِ بنان، کیازِ سون رشتہٕ چھُ صرف ادٕ رشتہٕ محمد۔ فرماوان سلمہ، دپان، مےٚ وُچھ مدنی تاجدارس آبہٕ قطرو بدل زن تہٕ مویہِ پھٔلۍ وسان۔ حیران چھُ مویہِ نازنیٖن سرِ پاکس، آب کوٚت چھُ گژھان؟ سٲری نے چھِنہٕ ونٲنی، کتھ منٛز چھُ گژھان؟ وۄنۍ ما چھُے آبٕے یوت، یہِ کیٛاہ چھُ وۄنۍ؟ ثم جئته بماء فغسله فلما فرغ من غسله۔ وۄنۍ فرموو مدینٕکۍ تاجدارن، دوٚپُن، سلمہ، آب مۄکلیو، تلہ بیٚیہِ ان آب۔ تلہ ان۔ أمِس چھُنہ سرِ مُبارکس چھُ مویہِ پاکٕے تِتھی۔ سۄ گٔے اننہِ، تٔمۍ اوٚن بیٚیہِ آب، بیٚیہِ ترٛووُن نبی پاکس۔ یہِ کتھ منٛز گوٚو جمع؟ پاٹہِ منٛز گوٚو۔ وۄنۍ بوٗزِو کتھ۔ دپان، فلما فرغ من غسله قال يا سلمى أحرقي ما في الإناء في موضع لا يتخطاه أحد۔ یہِ ترجمہٕ کرنہٕ برونٛٹھ کرٕ بہٕ تۄہہِ عرض، اگر تۄہہِ کُنہِ دۄہ شیٖرِن پھوٚل پیٚیہِ نا پتھر، تُہۍ چھِو دپان، تھوٚد تہٕ تھوٚد تہٕ، اتہِ ہسا چھُ پٮ۪وان کھۄر۔ تُہۍ نے چھِو ونٲنی، کیٛاہ چھِو ونان؟ ہے تھوٚد تُل، تھوٚد تُل۔ دوٚپُن، اے سلمہ، تُل وۄنۍ یہِ آب، اے سلمہ، تُل وۄنۍ یہِ آب۔ مےٚ دوٚپمَس، میانہِ نبی، مےٚ چھِ پَے اَتھ کیٛاہ چھُ کَرُن۔ اگر سون آب باٹہِ منٛز گٔے جمع، أسۍ دِمہون نیٚبرٕ کَنہِ سڑکہِ پٮ۪ٹھ دٲرِتھ، أسۍ دِمہون گُہِس پٮ۪ٹھ دٲرِتھ، أسۍ دِمہون وَتہِ پٮ۪ٹھ دٲرِتھ۔ مدنی تاجدار دَپان، سلمہ، آبہٕ بٲٹۍ تُل، تٔتھۍ جایہِ ترٛٲوزِ یہِ آب، یَتھ جایہِ نہٕ کٲنٛسہِ ہٕنٛدۍ قدم پٮ۪نَس کینٛہہ۔ مےٚ دوٚپ، میانہِ کریٖمو، یہِ کیٛاہ؟ دوٚپُن، پُشرُک بُزرگ چھُنا یِہوٚے اعتقاد تھاوان؟ پُشرُک نوجوان چھُ یِہوٚے اعتقاد تھاوان۔ محبوب، یہِ کیٛاہ؟ دوٚپُن، نبی سٕنٛدِس توبرُکس احترام کرُن چھُ پانہٕ ہیٚچھناوان محمد رسول اللہ۔ فأخذت الإناء۔ ییٚتہِ چھُوا، ییٚتہِ چھُوا؟ اکھ رژھا، اکھ رژھا۔ فأخذت الإناء فشربت بعضه ثم أهراقت الباقي على الأرض۔ دپان سلمہ، مےٚ تُل یہِ آبہٕ بٲٹۍ۔ کیٛاہ تُجُم؟ أمۍ دوٚپ، ہتو نبی پاکن ووٚننم، یہِ ژھٕنزِ۔ کٲشِر پٲٹھۍ تُہُنٛد سوال، یہِ ترٛٲوزِ اَنٛدَس کُن۔ جواب ؤنِو تُہۍ۔ پوٗنٛژِم چھِ کران کلسٕے یوت، زیٚوِ سۭتۍ تہِ ؤنِو، پوٚز چھا؟ کیٛاہ؟ یہِ ترٛٲوزِ۔ دَپان سلمان، نبی پاکن ووٚننم، تَتٮ۪تھ ترٛٲوزِ، ییٚتٮ۪تھ نہٕ کٲنٛسہِ ہِنٛدۍ۔ بیٚیہِ لٹہِ، تَتٮ۪تھ ترٛٲوزِ، ییٚتٮ۪تھ نہٕ، تَتٮ۪تھ ترٛٲوزِ، ییٚتٮ۪تھ نہٕ۔ سلمہ دَپان، بہٕ گٔیَس غور کران کران، مےٚ دوٚپ، فی الحال چھِ سۄ جاے میونُے جسم۔ دَپان، بس میں نے پانی اٹھا لیا فشربت، بہٕ گٔیَس چٮ۪وان۔ سلمہ کیٛاہ ٲسٕکھ چٮ۪وان؟ اگر أسۍ پنُن پانس سرٛان کرو، سُہ آب چیٚیا اسہِ منٛز کانٛہہ؟ ہے، ؤنِو حض سٲری۔ ہتا أسۍ نے پننہِ پانُک آب چٮ۪مو۔ سلمہ، ژٕ کیٛازِ چھکھ یہِ چٮ۪وان؟ دوٚپُن، یہِ نہ چھُنہٕ آب، یہِ ہا چھُ توٚبرُک۔ ہاے، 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 ہاے۔ ہے، یہِ نہ چھُنہٕ آب، یہِ ہا چھُ توٚبرُک۔ مےٚ دوٚپمَس، سلمہ، یہِ کیٛاہ؟ دوٚپُن، آب چھُ تیٖتِس کالس، ییٖتِس کالس یہِ نلکس منٛز آسہِ۔ آب چھُ تیٖتِس کالس، ییٖتِس کالس یہِ ناگس منٛز آسہِ۔ آب چھُ تیٖتِس کالس، ییٖتِس کالس یہِ آرس منٛز آسہِ۔ ییٚلہِ آب نبیَس سۭتۍ چھُ ٹچ کران، نبی بھی شان والا ہے، ٹچ سے پانی بھی شان والا بنتا ہے۔ سمجھ چھا کتھ یِوان؟ تُہۍ چھِو لولہٕ وٲلۍ۔ چھِو نا؟ کانٛہہ دَپی نا، ہو یارا، ژٕ چھُکھ کران ہُہ تہٕ یہِ، دَپُس، یوکُن نہٕ، مےٚ کُن، مےٚ سۭتۍ نہٕ زیٖر۔ دَپی نا، کیٛازِ؟ دَپٮ۪س، آبَس کوٚر نبیَن ٹچ، سُہ بَنیو توٚبرُک۔ دَپی نا وۄنۍ، دَپی، دَپٮ۪س، مےٚ چھُ ٹچ کٔرِتھٕے۔ دَپی، ژےٚ کِتھ پٲٹھۍ چھُے ٹچ کران؟ دَپٮ۪س، صُبحن تہِ دَپان، خۄدایا، یِمن کرُم مغفرت، شامن تہِ دَپان، یِمن کرُم مغفرت۔ أسۍ کَتہِ ترٛاوہون؟ نہ حض، أسۍ مۄکلاوو سا حساب۔ اَسہِ چھُ نبی پاک دِلس منٛز۔ مٲلِس چھِ نیٚچی پانٛژھ، زٔمیٖن کنال چھِ پانٛژھ، یِمن کوٗتاہ ترِ؟ ہاں؟ کِنہٕ کٲنٛسہِ تہِ موڑٕے؟ ابو بکر صدیق چھُ نبی پاکس اُمتی، أسۍ چھِس نہٕ۔ نہ حض، کر حض حصہٕ رحمت، اَسہِ دِتہٕ پنٕنۍ حض۔ ہے، تھدِ کر حض سبحان اللہ۔ اَسہِ چھُنہ وننُک برابر حق۔ اورٕ چھُ نبی تاجدار دپان، غلام کیٛاہ رووُے؟ مےٚ دوٚپمس، میانہِ نبیو، مےٚ چھُنہ چانہِ رحمتُک حق کینٛہہ۔ میانہِ نبیو، ییٚلہِ ژےٚ سجدٕ ترٛووُتھ تہٕ اُمت خٲطرٕ ووٚدُتھ، ژٕ اوسُکھ نہٕ تمہِ ساتہٕ صدیق سٕنٛدِ خٲطرٕ ودان کینٛہہ، تٔمِس چھِ پننہِ عملہٕ برابر۔ ژٕ اوسُکھ نہٕ تمہِ ساتہٕ غوث پاک سٕنٛدِ خٲطرٕ ودان کینٛہہ، تٔمِس چھِ پننہِ عملہٕ برابر۔ مےٚ دوٚپمس، میانہِ نبی، تیٚلہِ کٕہٕنٛدِ خٲطرٕ؟ دوٚپُن، پُشرِ کٮ۪ن گۄناہ گارن خٲطرٕ اوسُس ودان۔ صحیح چھا کتھ؟ دوٚپُن، سلمو، یہِ آب ترٛاو تتھ جایہِ، یتھ جایہِ نہٕ کٲنٛسہِ۔ سلمہ دپان، فشربت، تو میں نے پی لیا۔ چٮ۪وان گٔے، چٮ۪وان گٔے، چٮ۪وان گٔے۔ اَسا پتہٕ کوٗتاہ چیٚیہِ؟ اتھ چھُنو آب بٔرِتھ کلہٕ پیٚٹھۍ، یہِ کۭژاہ چیٚیہِ تہِ؟ دپان، مےٚ ییٚلہِ واریاہن مۄکلٲو چٮ۪تھ، پتہٕ باسیو مےٚ، یہِ گوٚو وۄنۍ اپ۔ وۄنۍ تُجِم باقٕے آبہٕ ہن، یہِ ترٛٲوٕم دوٗر أکِس جایہِ، ییٚتٮ۪تھ نہٕ کٲنٛسہِ ہٕنٛدۍ قدم پیٚہن۔ ؤژھ تہٕ آیہِ۔ کیٛاہ؟ تُہۍ نے چھِو وَنٲنی۔ آیہِ نا؟ آیہِ واپس وۄنۍ گرٕ۔ سون چھِنہ دَپان توٚبرُک سُہ چھُنہٕ دادٮ۪ن کِہیٖنۍ گژھان۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ وٕچھ تہٕ کیٛاہ چھُ گژھان۔ یُتھُے یہِ واپس آیہِ، نبی صٲبَس پیٚیہِ نظر، أمِس وٕچھِن خٲلی بٲٹۍ۔ مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو، سلمہس یۄس کٲم چھِ تھٲومٕژ، سۄ چھِ أمۍ، یہِ چھا کِنہٕ نہ؟ اَتھ نہ چھُ وۄنۍ سوالٕے۔ مگر مدنی تاجدارن کوٚر سوال۔ لولہٕ، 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 لولہٕ۔ مدنی تاجدارن کوٚر سوال۔ قلت فقال لي ماذا صنعت بما في الإناء؟ دوٚپُن، سلمہ، توٚبرُکس کیٛاہ کوٚرُتھ؟ سلمہ، تتھ آبس کیٛاہ کوٚرُتھ؟ تتھ توٚبرُک کِس آبس کیٛاہ کوٚرُتھ؟ دپان، سلمہ ہن ییٚلہِ بوٗز، ہتا ییٚلہِ سلمہ ہن بوٗز، مدنی تاجدارن کوٚر سوال، ون تتھ آبس کیٛاہ کوٚرُتھ؟ أمۍ یُس جواب دیُت، سُہ جواب بوزنہٕ سۭتۍ گژھِ تُہنٛدِس ایٖمانس ہُرٮ۪ر۔ مگر سُہ گژھِ تیٚلہِ، گۄڈٕ چھُو تۄہہِ أکِس کتھِ مےٚ جواب دیُن۔ حسد تہٕ رشک، یِم چھِ زٕ چیٖز۔ کٔژ؟ کٔژ؟ تۄہہِ کُس چھُ یِمو منٛز؟ حسد چھِ ونان، ییٚلہِ انسانس وٕچھ کٲنٛسہِ مکان، دَپٮ۪س، "میانہِ خۄدایا، کُنہِ مہٕ تھاوُس کینٛہہ۔" تُہۍ چھِوا ییٚتی؟ اتھ کیٛاہ ونان؟ بیٛاکھ گوٚو، خۄدایا، ییٚمِس چھُ رُت مکان، تھاوُس ٹھیٖک پٲٹھۍ، مگر مےٚ دِ سورُے۔ اتھ کیٛاہ چھِ ونان؟ حسد چھا اصل کِنہٕ رشک؟ تُہۍ چھِو نا حسد کران سٲری؟ اَڑیو وۄنۍ کوٚر یی۔ تُہۍ چھِوا ییٚتھۍ پُزِشنس منٛز؟ مےٚ چھُنا گۄڈٕ وٕچھُن تُہۍ کَس سۭتۍ چھِو۔ حسد کریا کانٛہہ؟ تیٚلہِ کیٛاہ؟ مگر فرماوان سلمہ، ییٚلہِ مےٚ نبی پاکن ووٚن، "ژےٚ کیٛاہ کوٚرُتھ آبس؟" دوٚپنس، "حسد تُل اردہ۔" تھدِ کر، تھدِ کر، تھدِ کر، سبحان اللہ۔ "حسد تُل اردہ علیہ فشربت بعدہ۔" دوٚپنس، میانہِ تاجدارو، مےٚ ہا گوٚو زٔمیٖنُک حسد، سُہ چیٚیہ چون آب تہٕ مےٚ روزیا چٮ۪نَے۔ واہ، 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 واہ۔ دوٚپُن، مےٚ ہا گوٚو زٔمیٖنُک حسد۔ لولہٕ، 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 لولہٕ۔ دوٚپُن، مےٚ ہا گوٚو زٔمیٖنُک حسد، یہِ چیٚیہ چون آب تہٕ مےٚ روزیا چٮ۪نَے۔ فشربت، یوٗت مےٚ ہیوٚک تہٕ مےٚ چیوٚو۔ لہذا اگر توٚبرُک بٲگراون وِزِ اعتقاد چھُ دپان، تھپہٕ دِوان، چھِنہٕ أڑۍ دِوان؟ پتہٕ چھُس ونان بیٛاکھ، "ہتو کیٛاہ رووُے ژےٚ، ژےٚ کیٛاہ گوٚوُے، ژٕ چھُکھ تھپہٕ دِوان، نتہٕ دِمہوے نہ ژےٚ۔" یہِ چھُ دپان، یارا، موٚت، لول تہٕ عشق، ییٚتہِ چھُنہٕ چلان ڈسپلن کینٛہہ، ییٚتہِ گٔے تھپہٕ۔ یا تھدِ کر سبحان اللہ، لولس گٔے تھپہٕ، آے تہٕ آے تھپہٕ۔ ییٚتہِ چھُ وۄنۍ حٲضِر، حُکُم چھُ مہراز ییٚلہِ آسہِ تٔمِس چھِ کہِ مِٹھٲے۔ چھِنہ مِٹھٲے چھکان؟ نبی پاک ٲسۍ کھٔزٕر، أسۍ چھِنہ ییٚلہِ نکاح کران، پتہٕ چھِ أسۍ کھٔزٕر بٲگراوان تتہِ۔ نبی صٲب اوس نہٕ یہِ کران۔ نبی کریم صلی اللہ علیہ وسلم اوس چھکان۔ چھِ پَے کیٛازِ؟ بس پتہٕ ٲسۍ صحابہ کرام ڈِشُم، ڈِشُم رٹان کھٔزٕر۔ صحابو کیٛازِ؟ دوٚپُن، کھٔزرِ وِزِ کھجور پر ٹپکنا۔ شُرۍ چھا پانہٕ ؤنۍ دِوان ڈِشُم ڈِشُم؟ یہِ یِم تَمہِ ساتہٕ چھِنہ کران، تی چھُ حُکمِ محمد رسول۔ یہِ واز تہِ بوٗزِو تُہۍ۔ مےٚ دوٚپ، میانہِ تاجدار دَپان، نہ، اسلام چھُ ڈسپلنُک مذہب۔ نہ، یہِ تہِ مٲنِو، یہِ تہِ مٲنِو۔ یہِ چھُ دَپان، نٮ۪مازِ اندر یِنہٕ سپز، پتھ آسکھ یِنہٕ سپز۔ تیا، تیا۔ مےٚ دوٚپ، میانہِ نبی، اسلامے چھُ ڈسپلن، اسلامے چھُ انتظام۔ ژٕ کیٛازِ دَپان، کھٔزرن دیٖزیو تھپہٕ؟ دوٚپُن، ییٚلہِ تُہۍ اکھ أکِس تھپہٕ دِیِو، اتے باسہِ نا خاندر تہِ چھُ چلان۔ سبحان اللہ۔ تیوٗت تاون تہِ نہ چھُنہٕ یوٗتاہ لُکو اورٕ بنوومُت چھُ۔ تۄہہِ پیوٚوا کینٛہہ سمجھ آوا؟ You have to enjoy your life. This is the commandment of Muhammad Mustafa. You can enjoy your life in each and every aspect. Islam is not the religion who prohibits to enjoy any happiness. You could enjoy the happiness, but every thing should be within the commandments of Muhammad Mustafa. حضور فرماتے ہیں، حضور فرماتے ہیں، خوشیاں منائیے، خوشیاں منائیے، نظرن تل تھٲوۍزِ یُتُے یوت، یہِ چھُ حُکمِ محمد رسول اللہ۔ نبی کا دامن، نبی کا دامن، غوث کا دامن۔ ییٚتی چھُوا؟ ییٚلہِ مدنی تاجدار تہِ مدیٖنہٕ آو۔ نہ، نہ، نہ۔ دپان ییٚلہِ مدنی تاجدار تہِ مدیٖنہٕ آو، مدیٖنہٕ چہِ کورِ آسہٕ تُمبکھ نار ہے ہے پیاران۔ مدیٖنہٕ چہِ بچی آسہٕ تُمبکھ نارِ ہے ہے پیاران۔ دپان ییٚلہِ تِمن نبیَس کُن نظر پیٚیہِ۔ ہۄ کتھ منٛز چھُ؟ تُہۍ نہ چھِو ونٲنی۔ صحابہٕ چھِ گٔمٕتۍ گرٕ، تِمن باسیو نبی یی نہٕ آز۔ تُہۍ حظ تھٔکِوا؟ تِمن کیٛاہ باسیو؟ سُہ یی نہٕ شاید آز تہِ مدیٖنہٕ۔ حضوٗرن چھُ ہجرت کرُن۔ یہِ چھُ پہاڑ، یہِ کیٛاہ چھُ؟ بلا تشبیہ، نبیَس چھُ یپٲرۍ کھسُن، یپٲرۍ چھُ وسُن۔ گۄڈٕنیتھ کُس تان یی نبی سُنٛد أتھۍ؟ گۄڈ، گۄڈ، گۄڈ۔ کیٛاہ یی أتھۍ؟ دپان ییٚلہِ مدنی تاجدار کھوٚت، مدیٖنٕکۍ مرد تہِ چھِ گرٕ گٔمٕتۍ، زنانہٕ تہِ چھِ۔ دوٚپُکھ، آز تہِ یی نہٕ۔ اگر پٔژھِس آسہِ یُن، پتہٕ دپان گرِکۍ، دپان، "تہٕ اَسہِ ہا وٕچھو، سُہ نہ آو نہٕ۔" شُرۍ چھِ روزان توتہِ ضایع۔ خبر تُہۍ چھِوا ییٚتی؟ ییٚلہِ یِمن شُرٮ۪ن دپو نا، "تُہۍ کیٛازِ روزان؟" دوٚپُن، "أسۍ دپان صرف گوٚژھ سُہ یُنُے یوت۔ پتہٕ واتہٕ بہٕ گرٕ، وَنہٕ بہٕ مٲلِس سُہ آو۔" نو مقصدا کیٛاہ؟ دوٚپُن، "اَتے عزتہ مٲلِس نِش بدل آیہِ۔" یِمن کیٛاہ بیٚیہِ مقصدا؟ یِم چھِنہ لولہٕ وٲلۍ بچہٕ آسان، یِمن چھُ آسان یِہوٚے۔ دپان بچی تہٕ کورِ چھِ لۄکچہِ لۄکچہِ تُمبکھ نارِ ہے ہے۔ دپان نبی ہُمن باسیو سُہ یی نہٕ، سٲری یار گٔے گرٕ۔ تِم ٲسۍ آمٕتۍ استقبال کرنہِ، تِم گٔے گرٕ۔ ییٚلہِ ٹوٹھ نبی اتھ کھوٚت، ہاے، ہاے، ہاے۔ بچن پیٚیہِ نظر، دوٚپُکھ، "وۄنۍ کیٛاہ وَنو؟" دَپان، یِمو دیُت گۄڈٕنیُکُے ٹاس نٲرِس۔ پَے چھُوا کیٛاہ وَنو؟ دوٚپُکھ، "طلع البدر علینا، طلع البدر علینا من ثنیات الوداع۔" دوٚپُن، ہتا مدیٖنہٕ کیو مالیو نٮ۪بر نیٖرِو، مدیٖنہٕ چو زنانو نٮ۪بر نیٖرِو۔ أسۍ کورِ چھِ پننیو أچھو وٕچھان، نبی نہٕ کینٛہہ، 14ہِم زوٗن چھِ کھسان۔ دوٚپُکھ، "طلع البدر علینا من ثنیات الوداع، وجب الشکر علینا، وجب الشکر علینا ما دعا للہ داع۔" دوٚپُن، ییٖتِس کالس دٲیی زِندٕ روزن، واز خان زِندٕ روزن، عٲلِم زِندٕ روزن، یعنی ییٖتِس کالس یہِ کٲینات زِندٕ روزِ، تیٖتِس کالس پزِ اسہِ ہمیشہِ گٮ۪وُن تہٕ تعریٖف کرٕنۍ رۄبس، حمد بننے۔ ژےٚ دیُتتھن اسہِ آفتاب ہیوٗ محمد رسول اللہ۔ سلمہ دپان، میانہِ نبی، حصدت الارض، مےٚ گوٚو زٔمیٖنس سۭتۍ۔ مگر عربی کیٛازِ تۄہہِ پانے ما سمجھ یِوان؟ لول۔ لول چھُ عربی، انگریزی، تمام زبان پانے ہیٚچھناوان۔ ییٚلہِ مےٚ اَکہِ دۄہ یِتھَے پٲٹھۍ ژوٚل کیٛاہ تام انگریزی پٲٹھۍ نیٖرِتھ، کٔمۍ تام لٔڑکن دِژ واریاہ نار۔ مےٚ ووٚنُس پتہٕ، مےٚ دوٚپ، سمجھ تہِ آیو یا کینٛہہ؟ دوٚپُن، با خۄدا نہٕ دٲن۔ مےٚ دوٚپُس، ژٕ کتھ اوسُکھ تیٚلہِ نارٕ دِوان؟ دوٚپُن، مےٚ حظ اوس سمجھ یِوان، کلامس منٛز چھُ عشقِ رسول خطرناک۔ تُہۍ چھِوا سمجھان؟ مٔتِس گژھِ نبی سٕنٛز کتھا آسٕنۍ۔ تٔمِس سمجھ ییٖتن یا مت ییٖتن، سُہ چھُ دپان، یار سٕنٛز کتھا بوزناو، دِل شیلہِ ہٮ۪م۔ ییٚتہِ چھِوا؟ سُہ چھُ دپان، ؤنِتھ کس کُس زانہِ کُس چھُم دود سی، بٔنِتھ بو جانور گژھٕ ہا مدیٖنہٕ۔ اللہ۔ میانیو عزیزو، میانیو نوجوانو، میانیو بزرگو، ییٚتہِ چھِوا؟ میانیو عزیزو، دوٚپمَس، حصدت الارض، اے میانہِ تاجدار، مےٚ حظ گوٚو زٔمیٖنُک حسد، یہِ چیٚیہِ چون تبرُکُک آب تہٕ مےٚ روزیا چنَے۔ بیدار چھِوا؟ میون نبی گوٚژھُس دَپُن، نعوذ باللہ شرک۔ سٲنۍ چھُنو آٹو۔ Xerox copy. Xerox چھُو حظ زانان؟ نتہٕ بہٕ کرٕ یہِ تھوڑا سہل۔ Photo state. وٕچھ وۄنۍ کیٛاہ گوٚو سارنٕے سمجھ۔ فوٹو سٹیٹ چھِنہ کران؟ مےٚ دوٚپ، "ژٕ کیٛاہ مولوی صٲب؟" دوٚپُن، "فوٹو سٹیٹ۔" مےٚ دوٚپُس، "تہِ کیٛاہ گوٚو فوٹو سٹیٹ؟" دوٚپُن، "دٲنۍ نہٕ پانہٕ پَے۔ یہِ فیس بُکس پٮ۪ٹھ بوٗز، تی چھِ أسۍ وَنان گامس منٛز۔" Have you ever opened any book in the night? Have you opened any book where you have recited the hadith of Muhammad Mustafa? Have you read any verse of the Quran where Almighty Allah says, "Highness for those people who are seeking the blessings from holy relics of Muhammad Mustafa"? آئیے قرآن پڑھیے، قرآن کی آیات کو پڑھیے، ہر آیت پہ یہی دیکھنے کو ملے گا۔ خدا کہہ رہا ہے، یہِ دُنیا روٗزِن یا مت روٗزِن، محبوب بس چٲنۍ تران روٗزِن۔ چٲنۍ تران روٗزِن، چٲنۍ تران روٗزِن۔ سلمان دوٚپُن، "سلمہ، کتہِ تھووُتھ آب؟" وۄنۍ ہا چھِ کتھِ جواب، کتھِ چھُ جواب، واللہ، تھدِ، تھدِ، تھدِ۔ دوٚپُن، "سلمہ، کتہِ تھووُتھ آب؟ محبوبہ، مےٚ گوٚو زٔمیٖنُک حسد، مےٚ چیوٚمے نا سُہ سورُے آب۔" نبی گوٚژھُس دَپُن، "نعوذ باللہ، یہِ گوٚو شرک۔" مےٚ ٹاٹھۍ نبی وَنُس، دوٚپُن، "یہِ نہٕ چھُے تہٕ وَن کیٛاہ؟" ہے لولہٕ ہا، لولہٕ ہا، لولہٕ ہا۔ دوٚپُن، "یِمو یہِ بنوو شرک، تِم چھِ پانے مشرک۔" مےٚ کیٛاہ فتوا دیُت آز؟ قہر۔ بہٕ چھُس دَپان، یِم دَپان، یہِ گوٚو شرک، تِمے چھِ مشرک۔ تُہۍ کھوٗژِوا؟ دَپی نا کانٛہہ نفر، یہِ کیٛاہ اوس وَنان؟ دَپٮ۪س، أمۍ ووٚن واپس، آز گوٚو ادلے کا بدلہ۔ تُہۍ نے چھِو، تُہۍ چھِوا، بہٕ چھُسو تۄہہِ تِم ٹٔرمہٕ وَنان، یِم تُہۍ لۄکچارَس منٛز ٲسِو کران استعمال۔ آز گوٚو ادلے کا، دٔپِس، تُہی چھِو۔ تِم کیٛاہ وَننو تورٕ؟ أسۍ کَپٲرۍ گٔے؟ دٔپِس، مےٚ بوٗز یہِ فرمون نبی تاجدارن، یہِ فرمون نبی تاجدارن، زمان واتہِ میٲنِس اُمتس منٛز، یِم میانٮ۪ن کینٛژن اُمتین دپان، تُہۍ چھِو مشرک، تُہۍ چھِو شرک کران۔ نبیَن دوٚپ، ییٚلہِ آسہِ مشرک تہٕ گوٚو ٹھیٖکھٕے، اگر نہٕ آسہِ، ییٚمۍ ییٚمۍ تِمن آسہِ دوٚپمُت، تُہۍ چھِو مشرک، فتوایہِ نبی چھُ ونن وولُے چھُ مشرک۔ لہذا یہِ بے ادبی نہٕ اَسہِ لولہٕ والٮ۪ن سۭتۍ۔ دوٚپُن، وَن سا کَتہِ تھووُتھ آب؟ وُنہِ چھُس نہٕ بہٕ تۄہہِ وَنٲنی، تُہۍ چھِوا بیدار؟ سلمہ کَتہِ تھووُتھ آب؟ دوٚپُن، مدنی تاجدار، میں نے پی لیا۔ میون نبی گوٚژھ دَپُن، شرک بتایا نہیں۔ حضور گوٚژھُس دَپُن، ناجائز لیکن بتایا نہیں۔ اب ایمان سے سن لے گا نا میرے آقا کا فرمان۔ نبی پاکن دوٚپنس، اذهبي فقد حرمك الله بذلك على النار۔ دوٚپُن، سلمہ، نیر، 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 یُس آب میون چٲنِس بدنس منٛز ژاو، تمہِ توٚبرُک کہِ برکت کوٚر خۄداین ژےٚ پٮ۪ٹھ جہنمُک نار تہِ حرام۔ ژٕ چھُکھا دپان توٚبرُک سۭتۍ چھا فرق گژھان؟ اہن، ژےٚ چھُے نہٕ سانہِ توٚبرُک سۭتۍ بُخار تہِ وسٲنی۔ نہ، نہ، تھدِ، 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 تھدِ۔ ژےٚ چھُے نہٕ سانہِ توٚبرُک سۭتۍ بُخار تہِ وسٲنی، مگر اسہِ چھُ نبی سٕنٛدِ توٚبرُک سۭتۍ جہنمٕچ حرارت تہِ وسان۔ مےٚ دوٚپ، میانہِ نبی یِمے استعمال کرٲنی، اگر کرن کُنہِ دۄہ۔ دوٚپُن، کِہیٖنۍ نہٕ۔ مےٚ دوٚپمَس، کیٛازِ؟ دوٚپُن، بہٕ تہِ لولہٕ وول، میٲنۍ خاندارِنۍ تہِ لولہٕ واجِنۍ، میٲنۍ یار تہِ لولہٕ وٲلۍ، میانہِ صحابیات تہِ لولہٕ وٲلۍ۔ دوٚپُن، بہٕ تہِ لولہٕ وٲلۍ۔ تہٕ مےٚ دوٚپُس، خۄد نبیا، اَسہِ دوٚپُن، تۄہہِ چھو فرق گژھان؟ مےٚ دوٚپمَس، اَوا۔ دوٚپمَس، میانہِ نبی، مگر کیٛازِ؟ دوٚپُن، بہٕ تہِ لولہٕ وولٕے، نبی تہِ لولہٕ وولٕے، صحابہٕ تہِ لولہٕ وٲلی، آلِ رسول تہِ لولہٕ وٲلی، پُشرٕکۍ جوان تہِ لولہٕ وٲلی۔ خبر صحیح چھا کَتھ؟ نہ، نتہٕ کُس پیار؟